اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ عام الناسس چھِ پتہ، طٲلبن چھِ پتہ، آز چھُ ییٚتٮ۪تھ بنڈارٕ سالانہٕ مناونہٕ یِوان۔ غلام احمد گنایی صٲب، ییٚمِس المعروف امہٕ صٲب ونان ٲسۍ لُکھ، تُہُنٛدُے دۄہ چھُ آز مناونہٕ ییٚتٮ۪تھ یِوان، زیرِ سرپرستی عبدالسلام میٖر، فقیٖر عبدالسلام میٖر۔ تہٕ یتھ دۄہس پٮ۪ٹھ چھِ سٲری طٲلب سمان، سٲری طٲلب چھِ محفلِ سماعس منٛز شرکت کران۔ ییٚتٮ۪تھ چھِ بنڈار تہِ یِوان بٲگراونہٕ۔ یتھ دۄہس پٮ۪ٹھ چھِ یہِ بنڈار یِوان بٲگراونہٕ۔ تہٕ تھوٚک ووٚک آسہِ، ہمساے تہِ چھُ آسان، طٲلب چھِ سٲری آسان۔ تہٕ یتھ منٛز چھُ ذِکر اذکار تہِ سپدان، محفلِ سماع تہِ چھُ آسان، یتھ منٛز سٲری شرکت چھِ کران۔ سارنٕے خٲطرٕ چھُ دُعا یِوان کرنہٕ، کُل بنی نوع انسانس خٲطرٕ۔ تہٕ یتھ گوٚو واریاہ کال، یتھ گوٚو وۄنۍ 1992 پٮ۪ٹھٕ مناوان۔ اوٚتامَتھ ٲسۍ مناوان یہِ گامَن گۄٹھَن منٛز، مگر یَنہٕ پٮ۪ٹھ یہِ تقی بارسَس آو، یہِ دیُت یَتھ زٔمیٖن فقیٖر عبدالسلام میٖر صٲبَن، یُس وٕنکیٚس یَتھ جانشیٖن چھُ۔ خۄداے تھٲینَس وارٕ وٲتِتھ، بیٚیہِ بخشنَس شفایہِ کٲمِل۔ تہٕ تَنہٕ پٮ۪ٹھ چھُ یِوان یہِ بنڈارٕ منعقد کرنہٕ ییٚتتھٕے۔ تہٕ یَتھ منٛز سٲری پنٕنۍ تہِ، وۄپر تہِ، عاشق تہِ، طٲلب تہِ شرکت چھِ کران۔ تہٕ اَتھ دوران چھُ سارنٕے گُزٲرِش تہِ یِوان کرنہٕ، سۭتۍ سۭتۍ طٲلبن، ہسا پننِسٕے پننِسٕے کارس سۭتۍ روٗزۍزیو، پننہِ کارٕ نِش روٗزۍزیو نہٕ غٲفِل کینٛہہ، یۄس پیٖرن تربیت کٔرمٕژ چھےٚ۔ ییٚتہِ چھِ طٲلب یِوان زیادٕ، یِمن تربیت چھِ آسان گٔمٕژ، یِمن تربیت چھِ آسان کٔرمٕژ یا خۄدِ خۄد فقیٖر سلام میٖر صٲبن یا عبدالغنی صٲبن یا مےٚ چھُ آسان کوٚرمُت، یا اَسہِ اوس بوے اکھ محترم نذیٖر احمد صٲب، سُہ گُزریو، تِم درٛاے دُنیا منٛز، تِمو کوٚر نقل ییٚتہِ، تِمن تہِ کٔرِن مغفرت، بیٚیہِ یِم مزیٖد درٛاے دُنیا منٛز، تِمن تہِ مغفرت۔ بالخصوٗص کٔرِن سٲنِس أمِس پیٖر صٲبَس، ییٚمۍ سُنٛد دۄہ مناوان، تُہُنٛد کٔرِن درجات بُلند پننہِ عظمت کہِ پاس۔ اَسہِ حٲضِرن کٔرِن عطا ہدایت، راہِ راستس پکنس، ضِد بغضہٕ نِش نجات، فتنہٕ فسادٕ نِش نجات، غٲبت کرنہٕ نِش نجات، ریاکٲری نِش نجات، مُشکِلات و مُصیٖبتو نِش خٲطرٕ نجات۔ تہٕ یہِ چھُ تَنہٕ پٮ۪ٹھ یہِ بنڈار یِوان ییٚتٮ۪تھ مناونہٕ، یَتھ منٛز اگر کانٛہہ ہیوٚنٛد تہِ شرکت کرِ، اگر کانٛہہ غٲر مذہب تہِ شرکت کرِ، تٔمِس تہِ چھُ اجازت آسان۔ تہٕ یِم ہِندوٗ چھِ، یِمن پنڈت ونان، یِمن بٹہٕ ونان ٲسۍ، تِم تہِ ٲسۍ یور یِوان، تِم تہِ ٲسۍ مُختٔلِف بنڈارن پٮ۪ٹھ اَتہِ آسان۔ تہٕ اللہ تعالیٰ بوٗزِن سون یہِ بنڈار کرُن، سون یہِ سَمُن ییٚتٮ۪تھ، بیٚیہِ کٔرِن آگہٕ سون یہِ قبوٗل، یہِ کٔرِن خۄداے تہِ قبوٗل، یہِ کٔرِن نبی تہِ قبوٗل، بیٚیہِ کٔرِن آز بیمارن شفا، اے کٔرِن پریشان حالن کٔسِن پریشٲنی، اے کٔرِن خۄداے یِم بیمار چھِ تِمن بخشِ شفا، ہسپتال کٮ۪ن بیمارن شفا، یِم گرن منٛز وتن پٮ۪ٹھ بیمار تِمن شفا، یِم أنٛدۍ پٔکۍ بیمار تِمن شفا، یِم حٲجت بیمار تِمن شفا۔ اے کٔرِن خۄداے یِمن قرض کھوٚتمُت تِمن قرضس نکھوت۔ اے خۄداے یِم دُنیہکٮ۪ن معاملاتن پریشان تِمن کر حل مُشکِل پننہِ عظمت کہِ پاس۔ اے کٔرِن خۄداے منٛگان چھِ ٲخرت کر سارنٕے رُت پننہِ عظمت کہِ پاس۔ أسۍ چھِ گۄناہو سۭتۍ بٔرِتھ خۄدایا، آز کر سانٮ۪ن گۄناہن مغفرت۔ اُمتہٕ کٮ۪ن گۄناہن، اگر گۄناہ کار چھُ اُمتس منٛز کانٛہہ، تِمن مغفرت۔ اے کٔرِن خۄداے سانٮ۪ن گۄناہن تہِ کر مغفرت۔ لاچارگی نجات، لاچارگی نِش نجات، مُشکِلاتو نِش نجات، مُصیٖبتو نِش نجات۔ رۄبا سیٚزِ وتہِ تھٲو قٲیِم۔ آز لیکھ ژٕ سٲنِس تقدیٖرس، اُمتہٕ کِس تقدیٖرس لیکھ ژٕ رٕژ عمل، بد عملی، بد خیٲلی، بد گُمٲنی نِش نجات۔ خصوٗصاً چھُ اَسہِ پیٖر صٲب بٮ۪مار، کمزور گوٚمُت۔ کٔرِن خۄداے أمِس بخش شفا، أمِس بخش شفا، شفایہِ کٲمِل بخش۔ کٔرِن خۄداے صحتِ کٲمِل بخشُس۔ اے کٔرِن خۄداے رحم تہٕ کرم پننہِ عظمت کہِ پاس۔ کٔرِن خۄداے اَسہِ کٔرِن ہدایت، بیٚیہِ کٔرِن کرم تہٕ فضل پنُن پننہِ عظمت کہِ پاس۔ یِم از تام درٛاے دُنیا منٛز تِمن مغفرت، یِمن نہٕ فاتحہ اوسُم کانٛہہ تِمن تھاو مغفرت۔ از کر سٲنِس مٲلۍ قومس مغفرت، ماجہِ قومس مغفرت، یِم لۄکٕٹۍ بٔڑۍ درٛامٕتۍ، یِم لۄکٕٹۍ نوجوان درٛامٕتۍ، تِمن تہِ مغفرت۔ پریشان حالن کس پریشٲنی۔ اے کٔرِن خۄداے، أسۍ چھِ بے شک گۄناہ کار، مگر چھُکھ غفور رحیٖم۔ ژےٚ پتہٕ اگر دعویٰ آسہِ، تیٚلہِ چھُ رسول اکرم صلی اللہ علیہ وسلم، بیٚیہِ چھِ سلسلس منٛز وسیلہٕ اَسہِ پنٕنۍ مرشد، خصوٗصاً غلام احمد گنایی، ییٚتٮ۪تھ ییٚمۍ سُنٛد دۄہ آز مناونہٕ یِوان چھُ۔ آز کٔرِن حل مُشکِل، بیٚیہِ کٔرِن سٲنِس پیٖر صٲبَس چھُ رُت عطا، رب الکریم أمِس کٔرِن شفاء کامل عطا، اَسہِ تہِ کٔرِن رحم، تِمن تہِ کٔرِن رحم۔ حل مُشکِل کٔرِن پننہِ اتھٕ بس۔ ربنا تقبل منا إنك أنت السميع العليم۔